یعنی وٕنہِ چھُ محرمس اکھ رٮ۪تھ تقریباً، اگر کم یا زیادٕ أسۍ حساب کرو۔ وٕنہِ کہِ پٮ۪ٹھے چھِ أسۍ لاگان ونُن انتظار محرم، محرم کر واتہِ، ہُہ کرو، یہِ کرو، وغیرہ وغیرہ۔ عرض کرو امام حسین علیہ السلامس تہٕ ائمہ معصومین علیہ السلامن پٮ۪ٹھ سون زُو قربان۔ تِہنٛدِس اتھ ماتمس پٮ۪ٹھ، تِہنٛزن یِمن مجلسن پٮ۪ٹھ سون زُو، سون جان، سٲنۍ شُرۍ بٲژ قربان۔ ولی محرمہٕ برونٛٹھ چھُ اسہِ بیٛاکھ اکھ ضروٗری چیٖز، یتھ کُن اسہِ ضروٗری تہٕ ضروٗری توجہ کرُن چھُ۔ کیازِ یہِ چھُ غدیرُک موقعہٕ، یُس لُکو مٔشرو تہٕ کربلا آو پیش۔ یہِ چھُ غدیرُک موقعہٕ، ییٚتہِ اتھٕ بُلند کٔرِکھ، تِم آیہِ مٔشراونہٕ، امہِ موٗجوٗب آیہِ اتھٕ جُدا کرنہٕ۔ یہِ چھُ غدیرُک موقعہٕ، ییٚتنَسن کلس آیہِ بوسہٕ دِنہٕ، سُہ مٔشرووُکھ، امہِ موٗجوٗب آو کربلاہس منٛز سر جُدا کرنہٕ۔ اگر اُمت أکِس مِنٹس خٲطرٕ تہِ یہِ غدیر یاد تھایہِ ہا، غدیرُک یہِ پیغام یاد تھایہِ ہا، غدیرٕکۍ یِم خطبات یاد تھایہِ ہا، ہرگز تہِ یی ہا نہٕ کربلا وجوٗدس کِہیٖنۍ تہِ۔ بے شک اسہِ چھُ امام حسین علیہ السلامس پٮ۪ٹھ ودُن، بے شک اسہِ چھُ امام حسین علیہ السلامس پٮ۪ٹھ گِریہ کرُن، بے شک اسہِ چھُ محرمس پنُن زُو، پنُن جان دیُن، ولی تمہِ برونٛٹھ چھُ اسہِ خٲطرٕ غدیر یِنہٕ وول، ییٚمہِ غدیر کہِ وجہ سۭتۍ یہِ سورُے گوٚو۔ بس یہِ غدیر چھُ تِتھ کٔنٮ۪تھ مناوُن کہِ ہم دشمن دین، دشمن اہل بیت، ہم تِم یِم مولا علی علیہ السلامس تہٕ اتھ امام حسین علیہ السلام سٕنٛدِس اتھ مشنس دشمن چھِ، تِم گژھن لرزٕنۍ۔ بس وٕنکیٚنس چھُنہٕ انتظار محرمُک کرُن کِہیٖنۍ تہِ نہٕ، گۄڈٕ چھُ انتظار غدیرُک کرُن۔ غدیر چھِ اتھ عیٖد چھِ اہمیت دِنۍ، کیازِ اسہِ اہل بیت اطہار سٕنٛدٮ۪ن مانن والٮ۪ن خٲطرٕ، امیر المومنین سٕنٛدٮ۪ن پیروکارن خٲطرٕ چھِ غدیرٕچ عیٖد ساروی کھۄتہٕ بٔڑ عیٖد۔ بس تہِ چھِ تِتھے کٔنۍ مناوُن کہِ باسٕنۍ گژھِ یہِ چھےٚ ساروی کھۄتہٕ بٔڑ عیٖد۔ بے شک اگر تُہۍ یہِ تِتھ کٔنٮ۪تھ منٲیِو ییٚمہِ سۭتۍ یہِ باسہِ یہِ چھےٚ ساروی کھۄتہٕ بٔڑ عیٖد، بے شک دُشمن تہِ گژھِ تۄہہِ نِش ناراض تہٕ شیطان چھِ ٲسۍتھٕے انشاءاللہ۔